الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، الذي بعث هداة ودعاة وخاتم الأنبياء والمرسلين، الذي لا نبي بعده ولا رسول بعده، ولا كتاب بعد كتاب الله، ولا دين بعد ديننا الإسلام، ولا شريعة بعد شريعة محمد صلى الله عليه وسلم، وعلى سائر الأنبياء والصحابة والأولياء والأتقياء ومن الأخيار ومن الأبرار ومن العلماء والصلحاء ومن أمة سيد المرسلين، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. وقال تعالى في آية أخرى: وما أرسلناك إلا رحمة للعالمين. وقال في آية أخرى: لقد من الله على المؤمنين إذ بعث فيهم رسولا. وقال في آية أخرى: ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين وكان الله بكل شيء عليما. وقال رسول الله صلى الله تعالى عليه وسلم: سيكون في أمتي كذابون 30، وفي رواية دجالون 30، كلهم يزعم أنه نبي وأنا خاتم النبيين لا نبي بعدي. وقال عليه الصلاة والسلام في حديث آخر: لو كان بعدي نبي لكان عمر، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. ہواؤں کا رخ بتا رہا ہے، ضرور طوفان آ رہا ہے۔ ہواؤں کا رخ بتا رہا ہے، ضرور طوفان آ رہا ہے۔ کشتی والو نگاہ رکھنا، اٹھی ہے موجیں کدھر سے پہلے۔ کشتی والو نگاہ رکھنا، اٹھی ہے موجیں کدھر سے پہلے۔ یہ ممکن ہے کہ چھوڑ دے زمیں گردش اپنی۔ یہ ممکن ہے کہ چھوڑ دے زمیں گردش اپنی، یہ ممکن ہے کہ ٹیک دے سورج جبیں اپنی، مگر یہ ممکن نہیں ہے کہ ہم پیچھے تو ہٹ جائیں۔ اگر عزم مصمم سے کسی نقطے پہ ڈٹ جائیں، یہ کٹ جائے تو ممکن ہے، پلٹ جائے نہیں ممکن۔ بخارِ عشق کامل ہے، الٹ جائے نہیں ممکن۔ حق کو نہ تسلیم ہرگز کریں گے، حق کو نہ تسلیم ہرگز کریں گے، ازل سے قسم کھا کے آئے ہوئے ہیں۔ حق کو نہ تسلیم ہرگز کریں گے، ازل سے قسم کھا کے آئے ہوئے ہیں۔ نہ قرآن کو مانیں نہ فرمان نبوی، یہ مرزے میرے آزمائے ہوئے ہیں۔ نہ قرآن کو مانیں نہ فرمان نبوی، یہ مرزے میرے آزمائے ہوئے ہیں۔ آ میں تجھ کو بتاؤں کہ تحقیق مرض کیا ہے۔ آ میں تجھ کو بتاؤں کہ تحقیق مرض کیا ہے، تلبیس و فریب اول الحاد و فراڈا۔ إن نلت يا ريح الصبا يوما إلى أرض الحرم، إن نلت يا ريح الصبا یوماً الی ارض الحرم، بلغ سلامی روضۃً فیہا النبی المحترم۔ ہر ابتدا سے پہلے، ہر انتہا کے بعد، ہر ابتدا سے پہلے، ہر انتہا کے بعد، ذات نبی بلند ہے ذات خدا کے بعد۔ ہر ابتدا سے پہلے، ہر انتہا کے بعد، ذات نبی بلند ہے ذات خدا کے بعد۔ دنیا میں جس قدر احترام کے قابل ہے لوگ، دنیا میں جس قدر احترام کے قابل ہے لوگ، ہم سب ہی کو مانتے ہیں پر مصطفیٰ کے بعد۔ گرامی قدر اہل علم، بزرگو اور دوستو، جمعہُک وقت چھُ چونکہ محدود تہِ آسان اور مختصر تہِ چھُ آسان۔ اتھ وقتس اندر چھُنہٕ انسان علمی موضوعاتن سۭتۍ ہٮ۪کان انصاف کٔرِتھ، لیکن کوٗشش کرو اللہ پاک کٔرِن مےٚ تہِ حق عطا اور بیٚیہِ کٔرِن پوٚز عطا، بیٚیہِ کٔرِن توفیق اور عافیت کٔرِن عطا۔ چونکہ تُہنٛدِس علمس اندر تہِ چھِ یہِ کتھ کہِ از یِم ایام اسہِ برونٛٹھ کِنۍ موجود چھِ، سُہ چھُ عظیم رٮ۪تھ ماہ ربیع الاول۔ اور اتھ رٮ۪تس سۭتۍ چھُ اسہِ اکھ گہرٕ تعلق اور گہرٕ رشتہٕ، سُہ چھُ وجود محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اللہ پاک کوٚر قرآن پاکس اندر تاکیداً یہِ کتھ بیان، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا، کہِ مےٚ کوٚر انسانیتس پٮ۪ٹھ بالعموم اور مسلمانن پٮ۪ٹھ بالخصوص یہِ احسان عظیم کہِ مےٚ کوٚر تۄہہِ کُن مبعوث حضرت محمد عربی علیہ الصلوۃ۔ یہِ احسان کوٚر اللہ پاکن اسہِ۔ دوستو، اکھ تاریخی کتھ تھٲیزیو تُہۍ ذہنس اندر یاد۔ آز چھُ پوٗرٕ عالمگیٖر سطحس پٮ۪ٹھ امت مسلمہ خوشی ہٕنٛدۍ اظہار چھِ مختلف۔ اکھ مسلمان چھُ یتھ چیٖزس پٮ۪ٹھ واریاہ زیادٕ زور دِوان کہِ ولادت نبوت ہو چکی ہے، ہمیں خوش ہونا چاہیے اور پزِ تہِ گژھُن خوش۔ لیکن یُس اللہ پاکن احسان کوٚر، نبی پاک علیہ الصلوۃ والسلام دِتِکھ انسانیتس بصورت پیغمبر تہٕ بصورت رسول۔ ییٚلہِ تِہنٛز گۄڈٕنیتھ ولادت سپدے، تیٚلے میلے اَسہِ رسول اکرم علیہ الصلوۃ۔ تو ولادت چھِ سانہِ خٲطرٕ یقیناً خوشی۔ لیکن ولادت سپدے أکِس دۄہس اور از برونٛٹھ کٔژ ہتھ ؤری؟ 1450، بلکہ تمہِ برونٛٹھ یِم آگے ہجرتٕکۍ 1443 ؤری، تمہِ برونٛٹھ یِم ہجرت برونٛٹھ بیٚیہِ 10 ؤری ٲسۍ مدینہ پاکٕکۍ، 13 ؤری۔ امیُک مطلب یہِ چھُ 43 ترٛےٚ گٔے کوٗتاہ؟ 46، 156 ؤری، 1456 ؤری۔ تمہِ برونٛٹھ بیٚیہِ 40 ؤری۔ چھا کِنہٕ نہٕ؟ ییٚلہِ حضور زٲے، تو نبوت کے حصول سے پہلے 40 سال پہلے حضور کی ولادت ہوئی۔ یہِ گوٚو ولادتُک میلیو اکھ دۄہ۔ لیکن سوال پیدا ہوتا ہے، مقصد میلاد کیا ہے؟ میلاد تو دنیا مانتی ہے، لیکن مقصد میلاد کیا ہے؟ حضور کی پیدائش کیوں ہوئی؟ مسئلہ یہ ہے، میلاد ایک دن کا نام ہے اور مقصد میلاد قیامت تک آنے تک اور وقوع قیامت تک جو کچھ ہونا ہے اور ہونے والا ہے، اس بنیادی مشن کے لیے جو دستور اللہ کے رسول علیہ الصلوۃ والسلام نے 23 سالہ دور نبوت میں مکمل کیا، اس کا نام ہے مقصد میلاد۔ وۄنۍ اگر امت مسلمہ أکِس دۄہس یاد تھایہِ، 23 ؤری کے نظر انداز، اس کو عاشق رسول کہنے کا حق بنتا ہے؟ نہیں بنتا ہے۔ کیازِ؟ سون شریعت چھُ کامل۔ الیوم اکملت لکم، جہاں ہم میلاد کو مانتے ہیں، وہاں ہمیں مقصد میلاد کو نظر انداز نہیں کرنا چاہیے۔ جہاں ہم ایک دن کے قائل ہیں، وہاں ہم نبوت کے 40 سالہ اور نبوت کے 23 سالہ دور نبوت کے بھی قائل ہیں۔ اسہِ چھِ پوٗرٕ زندگی نبوتٕچ مانٕنۍ، ولادت سے لے کر وفات تک، وفات سے لے کر قیامت تک۔ یہ ہے مقصد میلاد۔ اگر مسلمانوں پنٕنۍ زندگی یتھ چیزس کُن متوجہ کٔر کہ میلاد، ولادت کے دن کیا ہوا، کیا ہوا، کیا ہوا، دوستو، اسے کوئی انکار نہیں کر سکتا ہے۔ لیکن نبوت ملنے کے بعد حضور نے کیا کیا، مسئلہ یہ ہے۔ کیازِ؟ ییٚلہِ نبی پاک علیہ الصلوۃ والسلام دُنیاہس تشریف اوٚن، مکہ شریفس منٛز اوٚنُکھ تشریف، ربیع الاولُک رٮ۪تھ اوس، ژٔنٛدٕروار اوس دۄہ، ڈیٹس اندر چھُ بہرحال اختلاف، لیکن ترجیح چھِ رٮ۪تو اعتبار ربیع الاولس اور دۄہو اعتبار چھُ ژٔنٛدٕروارِ۔ تمہِ پتہٕ گُزرے 40 ؤری۔ مکہ کٮ۪ن لُکن ٲسا مکہ شریفس اندر پاے یہِ شخصیت کۄس چھِ؟ ٲسکھا پاے؟ کسی کو نہیں پتا تھا۔ ییٚمہِ دۄہ حضور زٲے، مٲلِس ماجہِ ٲسا پاے یہِ چھُ نبی بنن وول؟ ان کو بھی نہیں پتا تھا۔ یِم پٮ۪تھ 23 لال ٲسۍ، باقی رشتہٕ دار، ان کو بھی نہیں پتا تھا کہ یہ کون سی شخصیت بننے والی تھی۔ ییٚلہِ نہٕ تِمن گۄڈے پَیی ٲس یہِ کۄس عظیٖم ہستی چھِ، تِمو کوٚر نہٕ تاریخُک تہِ زیادٕ اہتمام۔ ہاں، ان کو نہیں پتا تھا یہ کون لوگ تھے، لیکن وفات کی تاریخ پر امت مسلمہ متفق ہے۔ کیوں؟ دنیا جانتی تھی اس وقت جو انتقال کر گئے، یہ آخری پیغمبر ہے۔ صحابہ نے محفوظ کیا، لیکن ولادت وِزِ اوس نہٕ کٲنٛسہِ پَیی یہِ کۄس شخصیت چھِ۔ لیکن جب حضور علیہ الصلوۃ والسلام پر پہلی وحی نازل ہوئی، اکھ ہلچل گئی پٲدٕ، اما سنا یہِ کُس شخص؟ اور اللہ کے رسول علیہ الصلوۃ والسلام یُس 23 ؤرین دیٖن مکمل کوٚر، تتھ دیٖنس آیہِ زٕ آیتہٕ بُنیٲدی دِنہٕ۔ اکھ آیت آیہِ، "الیوم اکملت لکم دینکم"، اے پیغمبر، تُہنٛز ذات مکمل اور تُہنٛد دیٖن مکمل۔ تُہنٛز ذات تہِ چھِ مکمل اور تُہنٛد دیٖن تہِ چھِ مکمل۔ تُہنٛز ذات کِتھ کٲٹھۍ چھِ مکمل؟ "وما ارسلناک الا رحمۃ للعالمین"۔ تُہۍ چھِو کائنات کہِ ذرٕ ذرٕ خٲطرٕ رحمت بٔنِتھ مےٚ سوٗزمٕتۍ۔ لہذا وۄنۍ پیٚیہِ نہٕ آفتابٕچ ضروٗرت، لالٹیٖنٕچ پیٚیہِ نہٕ ضروٗرت، شمہٕچ پیٚیہِ نہٕ ضروٗرت کینٛہہ۔ دۄہس اگر کانٛہہ انسان لالٹیٖن زالہِ پتہٕ نیرِ بازر، أمِس ونہِ نا عقل مند کِنہٕ بیوقوف؟ بیوقوف۔ دوستو، محمد رسول اللہ صلی اللہ علیہ وسلم دیگر انبیاء کے مقابلے میں آسمان نبوت کے آفتاب و ماہتاب کی حیثیت رکھتے ہیں۔ جہاں آدم برحق، جہاں سب انبیاء برحق، لیکن تِہنٛز مثال چھِ، تِہنٛز حیثیت چھِ رسول اکرم علیہ الصلوۃ والسلامن مدِ مقابل لالٹینٕچ، حضورن مقابل، ہمارے مقابلے میں، حضور کے مقابلے میں۔ لیکن ییٚتھن آفتاب برونٛٹھ کنہِ آسہِ، تتھن چھُنہٕ یِوان لالٹین زالنہٕ۔ وہاں شمع سے کام نہیں لیا جاتا ہے۔ یُس یُتھ اقدام کرِ، تٔمِس ونہِ ہر کانٛہہ، ژٕ چھُکھ بیوقوف۔ اس کا مطلب مسلمانن بالخصوص اور پوری انسانیت بالعموم ہمارے لیے محمد رسول اللہ صلی اللہ علیہ وسلم کی نبوت کافی ہے، ان کی رسالت کافی ہے، ان کی شریعت کافی ہے۔ لیکن اس مکمل دین سے پہلے حضور نے ایک دن فرمایا، صحابہ، تۄہہِ چھا پَے، یُس تہِ نبی آو سُہ درٛاو، لیکن الا کہ اکھ نبی حضرت عیسیٰ، تِم چھِ کُنہِ غرضہٕ خٲطرٕ اللہ پاکن تھٲمٕتۍ حیات۔ تتھ چھُ اکھ وجہ، بہٕ کرٕ، اگر مےٚ موقعہٕ مِلیو، بہٕ کرٕ تتھ تھوڑا وضاحت۔ لیکن بہٕ پیغمبر تہِ نا روزٕ دُنیاہس منٛز۔ مخلوقُک صفت چھُ آنا اور جانا۔ خالق سُنٛد صفت چھُ نہ وہاں آنا ہوتا ہے، نہ وہاں جانا ہوتا ہے۔ کیازِ؟ مخلوق بعد کی چیز ہے، خالق پہلے سے ہے۔ خالق اوس تمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ کائنات ٲس۔ کائنات چھِ، خالق چھِ تیٚلہِ تہِ، ییٚلہِ کائنات ختم گژھِ، خالق آسہِ تیٚلہِ تہِ۔ تو مخلوق کو آنا جانا ہے۔ مخلوقس منٛز چھُ ساروی کھۄتہٕ تھوٚد مقام پیغمبرس آسان، لیکن مجھے بھی اس دنیا سے رخصت ہونا ہے۔ لیکن یاد تھٲیزیو، یُس دیٖن مےٚ 23 ؤرین تۄہہِ تام قربٲنی ذٔریعہٕ واتنوو، اتھ دیٖنس یژھن کینٛہہ افراد رخنہٕ ترٛاوٕنۍ۔ کچھ لوگ بغاوت پہ آ جائیں گے، کچھ لوگ مداخلت پہ آ جائیں گے۔ جو دین 23 سالہ دور نبوت کے اندر میں نے خون کی قربانی دی، جان کی قربانی دی، مال کی قربانی دے کر آپ کے سامنے بصورت امانت آپ کے ہاتھوں میں تھما دی، اتھ پٮ۪ٹھ یژھن کینٛہہ لُکھ حملہ آور سپدٕنۍ۔ کینٛہہ کرن کچھ دعویٰ، کینٛہہ کرن کچھ دعویٰ، کینٛہہ کرن کچھ دعویٰ۔ کچھ تو ایسے بھی جو ہے عقل کے دشمن ہوں گے، یم مستقل نبوتُک دعویٰ کرن۔ کیا کرن؟ لیکن یاد تھٲیزیو، اگر مسلمان چھُ اور حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ رحمتاً واسعہ، اگر کٲشرٮ۪و مسلمانو دلس اندر أمِس امام سُنٛد احترام چھُ، تیٚلہِ چھُ حضرتو فرمومُت پننہِ اوراد اندر، رضینا باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ حضرت امیر کبیر علیہ رحمت تہِ دِژ امت مسلمس یِہوٚے دعوت، یُس مُلک مےٚ ترٛوو اور تُہنٛدِ خٲطرٕ یُس دیٖن ہٮ۪تھ بہٕ آوُس، تتھ دیٖنس چھُ محسن اعظم محمد رسول اللہ۔ کٲشُر مسلمان گژھِ یوٗتاہ کمزور آسُن؟ یہِ گژھِ 721 ہجری پٮ۪ٹھ اوراد پرن وول تہِ آسُن اور دلس منٛز آسٮ۪س وُنہِ تہِ شک کہِ ٲخری پیغمبر کُس چھُ۔ یہِ گژھِ یہِ اوراد پرن وول تہِ آسُن، أمِس آسہِ وُنہِ تہِ تِمن دشمنانِ دیٖنن سۭتۍ تعلق، یِم صبح شامن آسن نبوتس گستٲخی کران، جو چوک چوراہے پہ اللہ کے رسول علیہ الصلوۃ والسلام کی عظمت کو پامال کرتے ہوں گے، جو جعلی نبوتوں کا دعویٰ کرتے ہوں گے۔ حضور علیہ الصلوۃ والسلام کے بارے میں جن ظالمین اور فساق و فجار کا یہ عقیدہ ہو کہ آخری پیغمبر محمد عربی نہیں ہے، آخری پیغمبر کوئی دجال اور کوئی کانا پیدا ہوا ہے۔ یُس مسلمان یہِ اوراد پرن وول آسہِ، سُہ گژھِ نہٕ پننِس مرشدس سۭتۍ دھوکہٕ کرُن۔ پیری مریدی کا تعلق یہ ہوتا ہے، مرشد نے کہا، "بھیا، تمہیں اس راستے سے جانا ہے تو اسی راستے سے جانا ہے۔" مرشد نے کہا تجھے یہاں ٹھہرنا ہے تو ٹھہر کے گانا ہے۔ مرشد نے کہا یہاں چل کے دکھانا ہے تو چل کے دکھاؤ۔ تُہۍ دٔپِوس میٹھا میٹھا ہپ اور کڑوا کڑوا تھو، پتہٕ وَنو أسۍ چھِ امیر کبیر سٕنٛدۍ غلام۔ یہ دھوکہ ہے، یہ دیوثیت ہے، یہ دشمنی ہے ان اکابرین کے مشن کے ساتھ۔ اگر امیر نے فرمایا رضینا باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا۔ امیرو فرمو لفظ محمد۔ کیا فرمو؟ لفظ محمد۔ لفظ محمد فرمو۔ غلام احمد فرموکھ نہٕ کینٛہہ۔ غلام محمد فرموکھ نہٕ کینٛہہ۔ غلام مصطفیٰ فرموکھ نہٕ کینٛہہ۔ بتایا تو محمد بتایا۔ بے شک۔ کیٛازِ؟ یہِ چھُ قرآن پاکس منٛز لفظ، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ بے شک، بے شک۔ حضرت امیر علیہ رحمہ چھُ یہِ آیت ذہنس اندر۔ حضور ہسا فرماونہٕ چون دیٖن آو مکمل کرنہٕ، لیکن تتھ مکمل گژھنُک وجہ چھُ چٲنۍ نبوت آیہِ مکمل کرنہٕ۔ اب جبریل زمین پہ نہیں آئے گا، اب عرش سے وحی زمین پہ نہیں آئے گی، اب کسی نئے پیغمبر نے دنیا میں نہیں آنا، اب کسی رسول نے پیدا نہیں ہونا ہے۔ نبوت کا سلسلہ آدم سے چلا ہے، نبوت کی آخری کڑی محمد رسول اللہ صلی اللہ علیہ وسلم کی ذات اقدس۔ آز یی مسلمان معاشرس اندر یہ دعویٰ کرنہٕ، نا بھائی نا، محمد عربی آخری پیغمبر نہیں تھے، کوئی دجال قادیان سے پیدا ہوا، کوئی گرداسپور سے پیدا ہوا، وہ نیا نبی ہے، وہ آخری پیغمبر ہے۔ اس گستاخی کو بھلا برداشت کیا جا سکتا ہے؟ یا بتاؤ، اَسہِ چھُنہٕ امیر کبیر سٕنٛدِس مشنس سۭتۍ کٕہٕنۍ تعلق، بتاؤ۔ یا بتاؤ، ہمیں قرآن پہ اعتماد نہیں، بتاؤ۔ یا بتاؤ، ہمیں محمد رسول اللہ صلی اللہ علیہ وسلم کی ذات پہ اعتماد نہیں ہے، یہ تو بتاؤ پھر۔ تیٚلہِ ہٮ۪کو کینٛہہ وَتھ تُہنٛدِ خٲطرٕ کھوٗلِتھ۔ جب کہتے ہو دل میں محمد، زبان پہ محمد، ہمارے جذبات میں محمد، ہماری رگوں میں محمد، ہمارے تخیل میں محمد، ہمارے افکار میں محمد، مشرق و مغرب، شمال و جنوب میں محمد کی عظمتوں کے ڈنکوں کو ہم پورے عالم میں بجا کے رکھ دیں گے، پھر یہ غلام قادیانی کہاں سے آ گیا؟ کیوں مسلمان اپنے سچے پیغمبر پر سچا اعتقاد واضح نہیں کر پاتا ہے؟ ییٚلہِ کٲفرس پننِس کفرس پٮ۪ٹھ اطمینان چھُ، تۄہہِ کیٛاہ چھُنہٕ پننِس اسلامس پٮ۪ٹھ اطمینان؟ اللہ کے رسول نے فرمایا، دوستو، یاد تھٲیزیو، ذہنس منٛز تھٲیِو یہِ کتھ۔ یہ باتیں کچھ بھاری ہیں، لیکن مومنس گژھِ نہٕ یہِ کتھ مشکل۔ کیوں؟ ہم نے لا الہ الا اللہ پڑھا، ہم نے حضور کے ساتھ وعدہ کیا، ٹاٹھہِ پیغمبر، ژےٚ سۭتۍ نہ حض کرو بے وفٲیی، ژےٚ سۭتۍ نہ حض کرو بے وفٲیی کینٛہہ۔ کیوں؟ آپ سچے پیغمبر ہیں۔ ییٚمۍ پیغمبرن جانورن ہٕنٛدۍ حقوق کٔرۍ بحال۔ دوستو، تٔمِس نبیَس اندر چھُوا تُہۍ کمی تلاش کران؟ ہاں؟ ییٚمۍ ظٲلمن ہٕنٛدۍ حقوق کٔرۍ بحال، یِمو ظٲلمو حضوٗرن ہٕنٛدۍ آلِ بیت کٔرۍ ذبح کٔرِتھ، ان کے صحابہ کو در در پر ٹھوکریں کھانے پر مجبور کر دیا، گھر سے بے گھر ان کو ہونا پڑا۔ حضور کی بیوی کو طلاق لگتی ہے، بیٹی کو طلاق لگتی ہے، حضور انتقام لے سکتے تھے نا؟ فتح مکے پر 1,24,000 صحابہ کرام کا ایک لشکر جرار تھا، ابو سفیان سے انتقام لیا جا سکتا تھا، ظالمین سے انتقام لیا جا سکتا تھا، کفار سے انتقام لیا جا سکتا تھا، لیکن حضور نے فرمایا، نا، میں انتقام لینے کے لیے اس دنیا میں نہیں آیا ہوں۔ یہاں جو ٹوٹ چکے ہیں، یہاں جو بکھر چکے ہیں، جو سسک رہے ہیں، جو تڑپ رہے ہیں، میں ان کے لیے مداوا، میں ان کے لیے سہارا بن کے آیا ہوں۔ بے شک۔ حضور کو تو حق تھا انتقام کا۔ جس پیغمبر نے اس قوم کے لیے اپنے آپ کو، اپنے ملک کو، اپنے اہل و عیال کو، اپنے ازواج کو، اپنے بچوں کو کھویا، اس پیغمبر کے مد مقابل کسی جھوٹے کو ہم کھڑا کریں؟ اتنی بے غیرتی کا اظہار، اتنے کفر کا اظہار، اتنی بے اعتمادی کا اظہار۔ میں تو اس کے بالمقابل ان کفار پر فخر کر سکتا ہوں، یِم نہٕ پننٮ۪ن بٲطلن خداین تردید چھِ کران۔ تمہارا خدا سچا، تمہارا پیغمبر سچا، تمہاری کتاب سچی، تمہارا دین سچا، تمہارے علماء سچے، تمہارے اولیاء سچے، تمہارے صلحاء سچے، تیری ہر بات میں سچائی، تو کیوں پھر بے اعتمادی کا اظہار کر رہا؟ کیٛازِ چھُکھ ژٕ یوٗتاہ کمزور گژھان؟ کیٛازِ چھُکھ ژٕ دَپان، نہ حض، حالات چھِ، حالات چھِ؟ کُفارن چھِنہ حالاتٕے، فٲسقن چھِنہ حالاتٕے، ظٲلمن چھِنہ حالاتٕے۔ بس مسلمان پریشان، بہٕ گژھٕ ہا نٮ۪مازِ مگر حالات چھِ۔ دوستو، کیوں بزدل بنے جا رہے ہو؟ کیٛازِ چھُو پننیو اتھو پنُن پوٚز دیٖن ذبح کران تہٕ نیٖلام کران؟ اتنے ظالم مت بنو۔ یہ زندگی اللہ کی امانت ہے۔ اگر تُہۍ یژھِو نا پنُن زُو بچاوُن، لیکن اللہ کا فیصلہ ہو تجھے مرنا ہے، دنیا کی کوئی طاقت تجھے نہیں بچا سکتی۔ لیکن اگر مرنا ہی ہے تو دین کی سربلندی کے لیے مرو۔ اگر مرنا ہے حضور کی عزت کے لیے مرو۔ اگر مرنا ہے صحابہ کے ناموس کے لیے مرو۔ اگر مرنا ہے قرآن کی عظمت کے لیے مرو۔ اگر زندہ رہنا ہے دین کی سربلندی کے لیے زندہ رہو۔ یہ کیا ہے نا، یپٲری پکڑ، یپٲرۍ گژھِ دکڑ، یہ پکڑ دکڑ تو پہلے سے چلی ہے۔ ژےٚ چھا باسان ژےٚ گژھی نہٕ پکڑ دکڑ کینٛہہ، پھر تو زندہ رہ سکتا ہے؟ ملک الموت سٕنٛز پکڑ چھُ سۄ، اگر ژٕ گنبدس منٛز تہِ محفوظ تو وہ وہاں بھی، اذا جاء اجلهم لا يستأخرون ساعة ولا۔ اگر ژٕ خۄدایس زِندٕ اوسُکھ تھاوُن جیلس منٛز، ژےٚ یی نہٕ ملک الموت تور۔ دوستو، یہ اللہ کا نظام۔ لہذا میں بات یہ عرض کر رہا ہوں، دیٖن گوٚو مکمل۔ اتھ پٮ۪ٹھ ما چھُ اَسہِ شک؟ نہ۔ کیوں؟ رضینا باللہ ربا، رضینا باللہ وبالاسلام دینا۔ امیر کیٛاہ چھُ فرماوان؟ یُس مِشن ہٮ۪تھ بہٕ یور آوُس، ییٚمِچ بہٕ یژھان چھُس آبیٲری کرُن، سُہ چھُ دیٖنِ اسلام۔ سُہ چھُنہٕ دیٖنِ احمدی کینٛہہ، سُہ چھُنہٕ غلام احمدی کینٛہہ، سُہ چھُنہٕ دیٖنِ پرویزی کینٛہہ، سُہ چھُنہٕ دیٖنِ فلاں فلاں کینٛہہ، سُہ چھُ دیٖنِ اسلام۔ ان الدین عند اللہ، وہ دین میں لے کے آیا ہوں۔ لیکن دیٖنِ اسلامس کٔمۍ کٔر آبیٲری تمہِ ساتہٕ؟ وبمحمد صلی اللہ علیہ وسلم نبیا۔ حضرت امیر چھُ کران بیان، امہِ اسلامُک استاد اول، معلم اول، مدرس اول، محسن اعظم چھُ محمد رسول اللہ۔ تٔمی کٔر دیٖنس آبیٲری۔ بہٕ چھُس تٔمۍ سٕے محمد عربی سُنٛد دیٖن ہٮ۪تھ آمُت۔ کرو اس سیرت پہ غور، اس ماضی کو سامنے لاؤ کہ حضور علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ مکہ کیو مشرکو تہٕ کفارو ووٚن، اے محمد بن عبداللہ، آپ کی بات میں کچھ طاقت ہے، آپ کی بات میں کچھ دم ہے، أسۍ ہٮ۪کو نہٕ ژےٚ سۭتۍ مقابلہٕ کٔرِتھ۔ کیوں؟ اندرون سچائی پائی جاتی تھی، جو دل کی بات تھی وہ زبان کی بات، جو زبان کی بات وہ دل کی بات تھی۔ حضورو فرمو، کیٛاہ چھُو یژھان؟ کیٛاہ چھُو؟ یِمو دوٚپُس، تو لُکھ چھِ کران اَمے موٗجوٗب مٲدانس یِوان، یا تو ان کو نوکری چاہیے، یا تو ان کو چھوکری چاہیے، یا تو ان کو نوکری چاہیے، یا تو ان کو چھوکری چاہیے۔ ژٕ وَن، ہم آپ کو نوکری بھی دینے کے لیے تیار، ہم آپ کو چھوکری دینے کے لیے بھی تیار۔ مگر یہِ ترٛاو، یہِ دیٖنٕچ دعوت ترٛاو ژٕ۔ آپ سچے خدا کی بات کر رہے، یہ چھوڑ۔ ژٕ مہ کر سانٮ۪ن معبودانِ باطلن، مہ کر ژٕ تردید۔ آز چھِ عوام علماہن دِوان نصیحت کران، نہ حض، مولوی صٲب تقریر کٔرۍزیو، سُہ لڑٲے گژھِ نہٕ گژھٕنۍ۔ او، گۄڈٕنِچ لڑٲیو گٔے حضوٗرن ہٕنٛدِس گۄڈٕنِکسٕے تقریٖرس پٮ۪ٹھ۔ سمجھ چھا یِوان؟ کیوں؟ دیٖن چھُ أکِس کُفرس خلاف اکھ مضبوٗط اکھ مِشن اکھ۔ یہِ گژھِ تِمن خلاف۔ وۄنۍ دٔپِو تُہۍ، أسۍ اَنون یہوٗدۍ تہِ، نصارا تہِ، عیٖسٲے تہِ، بٹہٕ تہِ، مرزٲے تہِ، رٲفِض تہِ، گُستاخ تہِ۔ تُہۍ دٔپِو، یِکوٹے پکو، پھر یہ دین نہیں۔ یہِ چھُنہٕ دیٖن آسان۔ حضور سے بڑھ کر انسانیت میں کوئی اتحاد نہیں چاہتا تھا۔ حضور سے بڑھ کر انسانیت میں کوئی اتحاد نہیں چاہتا تھا۔ لیکن مسئلہ حضور کے چاہنے سے مسئلہ حل نہیں ہوگا۔ کیا لوگ بھی چاہتے ہیں؟ مشرکین مکہ نہیں چاہتے ہیں، کفار مکہ نہیں چاہتے ہیں، ہاں، مدینہ کے یہود نہیں چاہتے، نجران کے یہود نہیں چاہتے۔ حضور کے چاہنے سے کیا ہوگا جب یہ لوگ نہیں چاہتے؟ اگر یہ چاہتے تو باطل کو چھوڑتے، حق کے دامن میں آ جاتے۔ اتحاد اس چیز کا نام ہے۔ اتحادُک مطلب گوٚو نہٕ یہِ، ہُم روزن باطل خۄدایس پتہٕ پتہٕ اور أسۍ ژھٕنو پوٚز خۄداے ترٛٲوِتھ۔ یہ کہاں اتحاد ہے؟ یہ تو بے غیرتی ہے، یہ تو بے حیائی ہے۔ سمجھ چھا یِوان؟ تو میرے عزیز دوستو، اللہ کے رسول علیہ الصلوۃ والسلام نے امت کو جو مضبوط تعلیم دی، وہ یہ کہ میں جس دین کو لے کر آیا، اس دین کی پہلی کڑی آدم، لیکن آخری کڑی محمد رسول اللہ۔ اور حضرت امیر تہِ فرمو یِہوٚے، وبمحمد صلی اللہ علیہ وسلم نبیا۔ کیوں؟ قرآن میں، ما کان محمد ابا احد ولکن رسول اللہ وخاتم النبیین۔ ییٚمہِ اسلامُک، ییٚمہِ کائناتُک ٲخری پیغمبر، ٲخری رسول چھُ کُس؟ محمد رسول اللہ۔ محمد رسول اللہ۔ یاد رکھو، ایک مسئلہ یاد رکھو، اگر کانٛہہ انسان پوٗرٕ زندگی بالغ گژھنہٕ پتہٕ اس نے زندگی میں کبھی تہجد نہیں چھوڑی، بات سنو، غور سے سنو، اور تہجد پڑھتے پڑھتے رات کی اندھیری میں، یہِ چھُ اللہ اکبر کوٚرُن، تہجدٕچ نیت گنٛڈ أمۍ، التحیاتس منٛز چھُ بِہِتھ، اَمہِ پتہٕ اشہد ان لا الہ الا اللہ وأشهد أن محمدا عبده ورسوله۔ ہر کانٛہہ مُسلمان چھُنا وعدٕ کران؟ بے شک۔ ہر نمازِ منٛز چھُنا وعدٕ کران، بہٕ حض چھُس گوٲہی دِوان، تُہی چھُو ٲخری پیغمبر۔ یارا، ییٚتھن چھُکھا ژٕ گوٲہی دِوان تہٕ نیٚبرٕ کنہِ چھُکھا ژٕ اتھٕ واس تِمن سۭتۍ آسان کران، دُشمنن سۭتۍ؟ کیا وعدہ کر کے آیا تو اللہ کے ساتھ؟ ژےٚ ہیوٗ بے وفا تہٕ جفاکش کُس انسان چھُ یُس خۄدایس نِش دھوکہٕ دیُت؟ يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون۔ بہٕ چھُس گوٲہی دِوان ژٕ خۄداے چھُکھ پوٚز، مگر ہُپٲرۍ چھُنہٕ بٲطِل خۄدایَن تہِ تردید کران۔ بہٕ چھُس گوٲہی دِوان ٲخری پیغمبر چھُ محمد عربی، لیکن ہُپٲرۍ چھُ مدعیانِ نبوتن سۭتۍ اتھٕ واس تہِ کران آسان۔ أشهد أن محمدا، تُہۍ چھِو اتتھن گوٲہی دِوان کہِ ٲخری پیغمبر چھُ محمد عربی علیہ الصلوۃ والسلام۔ چھِنہ یقین دِوان؟ تو بوقتِ تہجد ییٚمہِ ساتہٕ تۄہہِ یہِ پوٚروٕ، یِم کلمہٕ پران پران اگر تۄہہِ دِلس منٛز اکھ خیال آو، کیٛاہ پزے چھا محمد عربی ٲخری پیغمبر؟ یہِ ووٚنوٕ نہٕ تۄہہِ کٲنٛسے، نہ خاندارنہِ، نہ مٲلسٕے، نہ بٲیسٕے، نہ نیٚچوِس، نہ مفتیَس، نہ مقتدیَس، کٲنٛسے نہٕ۔ دوستو، آپ کافر اسی وقت ہو گئے۔ کیوں؟ حضور کا آخری پیغمبر ہونا یہ ایمان کا مسئلہ ہے، یہ یقین کا مسئلہ ہے، یہ اعتقاد کا مسئلہ ہے، اور ایمان، یقین، اعتقاد شک کو ذرہ برابر بھی برداشت نہیں کر سکتا ہے۔ اگر شکُک کوٗتاہ معیار؟ 1/1,00,000۔ یہِ کوٗتاہ چھُ؟ اے، بہت کم ہے۔ سُہ لٔچھِم حصہٕ کرو بیٚیہِ لچھن حصن پٮ۪ٹھ تقسیٖم۔ تمیُک 1/1,00,000 کوٗتاہ لۄکُٹ نۄقطہٕ آسہِ؟ اَتھ چھِ وَنان جزء لا یتجزا۔ اگر یُتُے تہِ شک آو دِلس اندر، کافر مرتد ہو گئے انسان۔ سمجھ چھا یِوان؟ ایمان چھُ یقینس ناو، لہذا یقینس گژھِ نہٕ شک برونٛٹھ کُن یُن۔ اس یقین کو بچاؤ، اس ایمان کو بچاؤ۔ اور آج کے دور میں دین کی سب سے بڑی خدمت کیا ہے؟ حضور کی ختم نبوت کا تحفظ۔ اللہ کی ذات پہ کوئی اعتراض کرے، لوگ اس کو جوتے مارتے ہیں۔ فرعونن کیٛاہ ووٚن؟ وقال فرعون انا ربکم۔ اللہ نے 6666 آیات میں کسی جگہ اللہ نے فرعون کو جواب نہیں دیا۔ کیوں؟ فرعون سٕنٛدٮ۪ن قومن وٕچھ پٲنۍ پنٕنۍ تہٕ یہِ نالایک چھُ دَپان بہٕ چھُس خۄداے، مگر یہِ چھُ بیت الخلا تہِ گژھان، یہِ چھُ باتھ روٗم تہِ گژھان، یہِ چھُ پیشاب پاخانہٕ تہِ کران، یہِ ہیٚکیٛاہ خۄداے ٲسِتھ؟ یُس نہٕ پنُن پان بدبوٗ تہٕ گندگی نِش ہیٚکہِ بچٲیِتھ، یہِ کتہِ ہیٚکہِ خۄداے ٲسِتھ؟ اللہ تعالیٰ ہن دوٚپُن، اتھ چھُنہٕ جواب دِنٕچ تہِ ضروٗرت۔ لیکن جب گستاخ لوگوں نے میدان سجایا، میدان گرم کیا اور نبوت کا دعویٰ کیا، رسول اکرم علیہ الصلوۃ والسلامن ہٕنٛدِ انتقال برونٛٹھ ووٚتھ مدینہ پاکس اندر اکھ دجال انسان، اسود عنسی، بیاکھ مسیلمہ کذاب، یِمو کوٚر مستقل نبوتُک دعویٰ۔ حضورو فرموو صحابہ کرامن، اگر اللہ نے مجھے زندگی عطا فرمائی، ان کے ساتھ میں خود لڑوں گا، جہاد کروں گا، لیکن اگر اللہ نے زندگی نہیں بخشی تو صحابہ کرام، تۄہہِ پٮ۪ٹھ چھُ میٲنۍ نبوت بچاوٕنۍ، ختم نبوتُک تحفظ لٲزم تہٕ ضروٗری۔ اس کے بعد جو جنگ ہوئی نا، مسند خلافت پر بیٹھنے کے بعد صدیق اکبر کے دور میں پہلی جنگ جو لڑی گئی، سۄ آیہِ کٔمِس سۭتۍ لڑنہٕ؟ مسیلمہ کذاب۔ اور آپ کو پتا تھا، وہ تاریخ طبری اندر چھُ واضح، ییٚمہِ ساتہٕ مسیلمہ کذاب اوس نماز بظاہر پران، أمِس یُس بٲنٛگۍ اوس، یہِ اوس بٲنٛگِس ونان، "پَر سا اشہد ان محمد رسول اللہ۔" بٲنٛگۍ اوس پران، یہِ اوس دَپان، "پَر بیٚیہِ لَٹہِ۔" سُہ اوس دوٚیمہِ لَٹہِ پَران۔ یہِ اوس دَپان، "پَر ترٛیٚیمہِ لَٹہِ۔" سُہ اوس ترٛیٚیمہِ لَٹہِ پَران۔ "چوتھی بار پڑھو"، پڑھتا تھا۔ أمِس اوس مسیلمس یِوان وننہٕ، "ہے، ژےٚ کیٛاہ گوٚوُے؟" دوٚپنس، "مجھے حضور سے محبت ہے، مجھے حضور سے محبت ہے، لیکن خود یہ بھی دعویٰ کیا کہ آخری پیغمبر میں ہوں۔" حضور سے محبت بھی ہے، لیکن وہ آخری پیغمبر نہیں، آخری پیغمبر میں۔ مےٚ ؤنِو دوستو، یہِ چھا محبت کِنہٕ بغاوت؟ لیکن لوگوں کو دھوکہ دینے کے لیے، ہو یہِ تہِ چھُ حضوٗرس مانان۔ یی دپان کٲشِرۍ، دپان مرزٲے تہِ بانگ دِوان، یِم تہِ بظٲہِر نماز پران، یِمن اخلاق و کردار، یِمے دوٗرے سلام کران، یِمے دوٗرے دعوت دِوان۔ مُسلمان ٲسِن کوٗتاہ ذلیل، یہِ کوٗتاہ ٲسِن گِریومُت، لیکن پھر بھی مسلمان ہے۔ بے شک، بے شک۔ کٲفِر کوٗتاہ ٲسِن بظٲہِر رُت، لیکن کبھی جنت میں نہیں جائے گا۔ ہاں، وۄنۍ چھُو تۄہہِ دھوکہٕ لگان کہِ یِہِنٛدۍ اخلاق، یِہِنٛدۍ کردار، سنو مجھ سے۔ اکھ سۄ لڑکی، ایک وہ عورت جو بازاری عورت ہوتی ہے، جو کسبی عورت ہوتی ہے، ییٚمِس أسۍ ونان چھِ دھندا کرنے والی عورت۔ ییٚمہِ ساتہٕ تہِ پننِس بدکار ٹھِکانس واتان چھِ، پننِس عزتس تبٲہی تہٕ بربٲدی کران چھِ، اکہِ دۄہ درٛاے اکھ زٔنۍ سمجھانے کے لیے کہ مرزاین ہٕنٛدۍ کردار کیٛاہ چھُ آسان۔ مسلمان ٲسِن خبر کوٗتاہ گِریومُت، لیکن مسلمان ایک نہ ایک دن جنت میں ضرور جائے گا۔ ہاں، ذہن میں رکھو، جو اس بات کا انکار کرے، اس کے ایمان میں شک ہو سکتا ہے۔ اور جو قادیانیت کا مزاج، ان کا کردار، یہ کیُتھ چھُ آسان؟ ایک عورت جو دھندا کرنے والی ہوتی ہے، ییٚمہِ ساتہٕ یہِ پکان چھَنا سڑکہِ، اَتہِ چھُ وٕچھان یہِ حٲجِس، ریشہِ سفید بُزرگس، أمِس چھُ اَتھس کیٛاہ ٹھیلہٕ جورا۔ أمۍ دوٚپُس، بابا جان، گرم چھُ آز 20-25 ڈگری، وَلہٕ بہٕ تُلے ٹھیلہٕ۔ 4 کلومیٹر چھِ بچی پکان پیدل أمِس ببس سۭتۍ۔ أمِس مٲلِس کوٗتاہ گژھِ دِلس منٛز احسان، مےٚ نَے چھِ پننہِ کورِ ییٖژاہ خدمت کران، ییٖژاہ خدمت مےٚ کٔمۍ کٔر؟ أمِس چھِ اکھ تصویر ذہنس منٛز بنان، بہت اچھی لڑکی ہے، بلکہِ ما آسہِ سونٛچان، پننِس بٔڑِس لڑکس سۭتۍ کرٕ بہٕ أمِس نکاح۔ پتہٕ وٲتۍ تِم أکِس جایہِ، دوٚپنس، بابا جان، بیٚہہ پتھر۔ ژےٚ لارے دارِ لس تہٕ وٲجنس لس، کنگوٗ کوٚرنس۔ ببس گوٚو بیٚیہِ تہِ زیادٕ یقین، اس سے بڑھ کر کوئی ہے نہیں۔ برونٛٹھ کُن تہٕ لٲجنس زنٛگن مۄٹھ دِنۍ، کھورس لٲجنس مٲلِش کرٕنۍ۔ ییٚمہِ ساتہٕ کلومیٹر زٕ ژور گٔے، دوٚپنس، بابا جان، بہٕ وٲژٕس۔ اگر ژٕ یژھکھ، آز چھُ گرم چوٗنٛکہِ واریاہ زیادٕ، مےٚ چھُ أنٛدرٕ کنہِ کمرٕ، کر ژٕ تانٮ۪تھ شُہُل أنٛدرٕ کنہِ، بہٕ چاوناو ژٕ چایہِ داما۔ ببن دوٚپ، بہتر چھُ۔ کیٛاہ دوٚپُن؟ بہتر۔ تۄہہِ چھُوا میٲنۍ کتھ سمجھ یِوان؟ سمجھ چھا یِوان؟ یُتھُے جب دادا اندر چلا گیا، اس کو بیڈ پہ بٹھایا گیا، أمِس آو جوس پیش کرنہٕ، تریش آیہِ پیش کرنہٕ، باقٕے چیٖز۔ اور اس کے بعد أمۍ لڑکی لوگ أمِس سۭتۍ سُہ تعلق وۄنۍ قٲیِم کرُن کہِ یہِ بُزرگ گوٚو، 60 وُہُر گوٚو، أمِس سۭتۍ گوٚو أمۍ بدکٲری تہٕ زنا کرنہٕ خٲطرٕ تیار۔ دوٚپنس، بابا، وہ ٹھیلا اٹھانا میری مجبوری تھی، ورنہ میری خصلت میں وہ نہیں، میری خصلت میں بدکاری کرنا ہے۔ بہٕ اوسُس دپان، حٲج کِتھ کٲٹھۍ ژانن بہٕ اندر؟ ژےٚ ما آسی نٮ۪مازِ ہُنٛد پھُکار، ژےٚ ما آسی نٮ۪ماز، یہِ ہسا باقٕے اعمالن ہُنٛد پھُکار، ژٕ مانہِ ہاکھ نہٕ ڈائریکٹ۔ اب مجھے وہ سلسلہ کھڑا کرنا پڑا تاکہ ژٕ گژھکھ مےٚ قریب۔ اصل مقصد تو میرا یہ تھا۔ یہی ہے قادیانیت کا کردار۔ تجھے پیسہ دے سکتے ہیں، ژےٚ ہیٚکنَے یِم سلام کلام کٔرِتھ، آپ کو دعوت پہ لے جا سکتے ہیں، لیکن ان کا ارادہ کیا ہے؟ مرزا غلام قادیانی کی نبوت کا تسلیم کروانا، اس بزرگ کی عزت گئی، ایمان تو بچانا، کم از کم ایمان تو بچ سکتا تھا نا۔ لیکن یہ وہ ظالم دشمن ہے، نہ تیرا ایمان، نہ تیری دنیا، نہ تیری عقبیٰ، سب کچھ تیری جھولی سے چھین کے لے کے چلا گیا۔ اور تُہۍ چھِو تیٚلہِ تہِ دَپان، نہ، ان سے بڑھ کر کردار کن کا ہو سکتا ہے؟ دوستو، ہمارا سینہ پھٹنے کو آ چکا ہے واللہ۔ ہم اپنے درد دل کو کس قوم کے سامنے بیان کریں؟ جب میں نے روحانی خزائن، یۄس مرزا قادیانین 13 جلدن، 13 والیومن منٛز لیچھمٕژ چھِ مختلف کتاب، جب ہم نے ان کا مطالعہ کرنا شروع کر دیا، واللہ چھُ سینہٕ آمُت پھٹنس۔ جہاں مرزا قادیانی ایک غلطی کا ازالہ، اس کے اندر اس بات کا اظہار کرے، میں نے خواب میں دیکھا حضرت عائشہ کو، ان کے مبارک ران پر مرزا کا سر پڑا ہوا تھا۔ یہ گستاخی کون مسلمان برداشت کرے؟ جو مرزا غلام قادیانی کشتی نوح کے اندر اس بات کا برملا اظہار کر رہا ہے، تم حضرت عیسیٰ کی بات کرتے ہو؟ حضرت عیسیٰ تو رڈیوں سے سر دبوایا کرتا تھا۔ تم عیسیٰ کی بات کرتے ہو؟ وہ تو سور کی چربی کھایا کرتا تھا۔ تم حضرت محمد کی بات کرتے ہو؟ وہ تو سور کی چربی کھایا کرتا تھا۔ یہ چیزیں مسلمان برداشت کرتے ہیں۔ اگر چانہِ ہمشیرس کانٛہہ بدرت ونہِ، چانہِ ماجہِ ونہِ کانٛہہ بدرت، آپ کی بیوی کو کوئی برا بھلا کہے، تُہۍ چھِوا تٔمِس سۭتۍ دوستان قٲیِم تھاوان؟ نہ۔ کیوں؟ بیوی سے تعلق ہے، ماں سے تعلق ہے، بیٹی سے تعلق ہے، لیکن آج امت مسلمہ کے سامنے حضور کے اولاد لاوارث ہو چکے ہیں۔ تاجدار ختم نبوت۔ زندہ باد۔ تاجدار ختم نبوت۔ زندہ باد۔ نعرہ تکبیر۔ دوستو، میں واللہ، واللہ دل پہ ہاتھ رکھ کر یہ بات عرض کر رہا ہوں، میں آپ کو جذباتی نہیں بنانا چاہتا ہوں، لیکن حضور آج بھی روضے کے اندر اس بات پہ رو رہے ہوں گے، میری امت، میرے بچے، میری بیٹیاں، میری بیویاں ملک کشمیر کے اندر ایک لاوارث زندگی گزار رہی ہے۔ غلام ہے، غلام ہے۔ مصطفیٰ کے غلام ہے۔ رسول کے غلام ہے۔ غلام ہے، غلام ہے۔ رسول کے غلام ہے۔ غلام ہے، غلام ہے۔ رسول کے غلام۔ لہٰذا اپنے دل پہ ہاتھ رکھو، اپنے دل کو ذرا ٹٹولو، اپنے دل سے یہ سوال کرو، ٹاٹھیا ژٕ ما چھُکھ کُن ووتمُت؟ اپنے دل سے پوچھو۔ میں نہیں کہتا ہوں کہ آپ میرے مسلک کے ساتھ جڑ جاؤ۔ واللہ میں اس عالم کی تردید کرتا ہوں جو تمہیں مسلک کی دعوت پر اپنا بنانے کی کوشش کرے۔ کوئی جس مسلک سے ہو، مسلمان تو رہو نا۔ کوئی جس مسلک پہ رہے، اسی مسلک پہ رہو، لیکن حضور تو ہر مسلک والے کا ہے نا۔ بے شک۔ وۄنۍ دَپہِ اکھ مسلک وول نا، دیوبند چھِ درٛٲمٕتۍ حضوٗرن ہُنٛد ختمِ نبوت بیان کرنہِ، اَسہِ کیٛاہ ہاو؟ ظالمہ، تو تو بڑا بے غیرت ہے۔ ہاں؟ حضور کیا علماء دیوبند کی وراثت ہے؟ یہ تو مشترکہ وراثت ہے۔ صحابہ تو مشترکہ وراثت ہے، اولیاء مشترکہ وراثت ہے، قرآن مشترکہ وراثت ہے، اللہ مشترکہ وراثت ہے، سب اس پہ جمع ہو جاؤ۔ سٲری گٔژھِو یِمن چیٖزن پٮ۪ٹھ جمع۔ غورو وٕچھ یِہوٚے سون اختلاف، انہوں نے میدان مارا۔ أسۍ چھِنہٕ پننہِ اختلافہٕ نٮ۪بر نیران کینٛہہ۔ لہذا یاد رکھو، اللہ کے قرآن میں آیا ہے، یا ایھا الذین آمنوا لا تتخذوا عدوی وعدوکم اولیاء۔ او مومنو، اگر مومن چھو، میرے دشمنوں کو اپنا دوست ہرگز مت بناؤ، حضور کے دشمنوں کو اپنا دوست ہرگز مت بناؤ، صحابہ کے دشمنوں کو اپنا دوست ہرگز مت بناؤ۔ جو دشمن اللہ کا نہیں، وہ تیرا بھی نہیں۔ جو دشمن حضور کا نہ ہو سکا، وہ مسلمانوں کا بھی نہیں ہو سکتا ہے۔ جو گستاخ صحابہ کا نہ بن سکا، وہ گستاخ تیرا دوست بھی نہیں بن سکتا ہے۔ یہ بات ٹھیک ہے، غلط؟ صحیح۔ لہذا آج مسجد میں رہ کر عزم کرو، پنُن پان بچاؤ۔ انشاءاللہ۔ ایک بات میں عرض کروں گا، ییٚتہِ آسہِ یَتھ راولپورس منٛز کۭتیاہ سکوٗل؟ چھِنہ بے انتہا۔ ہر سکوٗلس چھا وردی یوٗنیفارم اَکٕے کِنہٕ الگ الگ؟ الگ الگ۔ تۄہہِ چھا زانٛہہ غور کوٚرمُت اَتھ پٮ۪ٹھ؟ ہاں؟ گورنمنٹ یِم سروس کرن وٲلۍ چھِ، ڈاکٹر حضرات، بیلٹ، یِتھَے کٲٹھۍ وکلا حضرات، قٲضۍ حضرات، جج حضرات، پٹھوٲرۍ، تحصیلدار، نٲیِب تحصیلدار، یِمو منٛز چھِ کینٛہہ شعبہ جات تِم، یِمن چھُ وردی تہِ دِژمٕژ گورنمنٹ۔ ڈاکٹر صٲبس چھِ اکھ مخصوٗص وردی، وکیل صٲبس چھِ اکھ مخصوٗص وردی، جج صٲبس چھِ مخصوٗص وردی، پولیسس چھِ مخصوٗص وردی، فوجس چھِ مخصوٗص وردی۔ چھا؟ اس پہ ہم نے کبھی غور کیا؟ یہِ وردی چھُ دۄن طبقن درمیان امتیاز آسان۔ وۄنۍ اگر یتھ راولپوٗرِس منٛز کانٛہہ سٲتھیا سول سطحس پٮ۪ٹھٕ یہِ تُلہِ، أمۍ لٲج پُلسہٕ وردی، چھُنہٕ یہِ پُلیٖسس منٛز کینٛہہ۔ أمِس ترٛایہِ نا رۄپیہِ مال نٲلۍ کِنہٕ پوزار مال؟ بیٚیہِ کوٚت واتناینس؟ کیٛازِ؟ یہِ زن دپہِ ہا بہٕ تہِ کرٕ ہا مُلکٕچ خدمت ہا، جذبہٕ چھُ أمِس ٹھیٖک، جذبہٕ چھُ أمِس۔ یِتھے کٔنۍ ڈاکٹر طبقس چھِ پنٕنۍ خاص وردی، یِمن چھِ پنٕنۍ آلے یہِ ہسا تہٕ یہِ ہسا انکشاف علاج، علاج ژھانڈنہٕ خٲطرٕ مُختٔلِف اوزار یِمن آسان، مِشیٖن ہُہ چیٖز۔ وۄنۍ زن یپٲرۍ ٲسۍ کانٛہہ نوجوان، أمۍ تہِ ژھٕنۍ یہِ ہسا پریشر مِشیٖن آویزان، وردی لٲجِن، سفید کوٹھا لگوون، أمِس چھا جذبہٕ بظٲہِر رُت کِنہٕ غلط؟ جذبہٕ چھُس ٹھیٖک۔ مگر أمِس ژانن نا راولپورِ تھانس منٛز، صحیح۔ تتہِ تہِ دِیَن أمِس سزا۔ دِنس نا؟ کیوں؟ کانٛہہ چھُنہٕ وکیٖل کینٛہہ، أمۍ لٲج وکیٖل سٕنٛز وردی، یہِ درٛاو مٲدانس نژنہِ۔ بظٲہِر یۄس أمۍ یہِ وردی لٲج، بظٲہِر کٔر نہٕ أمۍ کانٛہہ گُستٲخی کینٛہہ۔ لیکن یُس أمۍ یہِ عمل کٔر، یہِ چھُ گورمنٹس چیلنج دِوان، ژےٚ یُس وکیٖل اوسُے بنان، سُہ بنووتھن نہٕ، مےٚ بنوو پنُن پان پانے، لہذا چون انتخاب چھُنہٕ ٹھیٖک۔ تو حکومت کا باغی بنانا، أمِس چھُ اَمے سزا۔ اسلام، کفر، زندیقیت، ارتداد، یِم چھِ الگ الگ ٹرمہٕ۔ مُسلمانس ہٮ۪کو نہٕ کٲفِر ؤنِتھ، کٲفرس ہٮ۪کو نہٕ مُسلمان ؤنِتھ کینٛہہ۔ پٔتمہِ پھِرِ اوس مےٚ اکھ سرینگرٕ پٮ۪ٹھے اکھ سٲتھی فون کران، دپان، تۄہہِ علماء چھِو تھوڑا تشدد کران، کٲفرس پزِ نہٕ کٲفِر ونُن، کٲفرس پزِ نہٕ کٲفِر ونُن۔ مےٚ دوٚپُس، نہ، ژٕ چھُکھ عجیٖب فلسفہٕ ونان، قرآن پاکس چھُ سورہ مومنون نٲزِل گوٚمُت، چھا حض حٲج صٲب؟ قرآن پاکس منٛز چھُ سورہ کافرون نٲزِل گوٚمُت، چھا؟ صحیح۔ قرآن پاکس منٛز چھُ سورہ منافقون، چھا؟ سورہ مومنون تہِ چھُ، سورہ کافرون تہِ چھُ، سورہ منافقون تہِ چھُ۔ یہِ کیٛاہ مسلہٕ چھُ؟ اللہ انسانیت کو سمجھا رہے ہیں، یُس مومن چھُ، اس کو مومن ہی رکھو، جو کافر ہے، اس کو کافر ہی رکھو، جو منافق ہے، اس کو منافق ہی رکھو۔ نہ مومن کو کافر بتاؤ، نہ کافر کو مومن بتاؤ۔ اگر یہ بغاوت ہے تو بغاوت اللہ نے شروع کر رکھی ہے۔ اگر یہ بغاوت ہے کہ کافر کو کافر کہنا بغاوت ہے، اس بغاوت کا درس قرآن سے مل رہا ہے۔ چھُنا میلان؟ ییٚتہِ مطلب کٲشِر پٲٹھۍ دَپان، ژھاوجہِ ما ؤنِو ژھاوٕج، کینٛہہ۔ سورس ما ؤنِو سور، خنزیٖرس ما ؤنِو خنزیٖر۔ تیٚلہِ کیٛاہ خنزیٖرس ؤنِو ژھاوٕج، ژھاوجہِ ؤنِو؟ یی گوٚو أکِس دُکاندارس، تٔمِس دیُت أکۍ حٲج صٲبن قرآن پاک۔ سانٮ۪ن مسجدن منٛز چھُ قرآن پاک آسان، یِمن چھِ کاغذات آسان کینٛہہ ژھیٚنمٕتۍ۔ اَتہِ چھُ گۄڈٕنیُکُے سوال، نہ حض، یہِ تھاوہو نا قرآن پاک مسجد منٛز کِنہٕ نٮ۪بر کَڑو؟ ہو، ژٕ حض چھُکھ نوٚو کَڑنہٕ خٲطرٕ تہِ تیار، یہِ چھُے ژےٚ بہانہٕ۔ یہِ چھُے ژےٚ، ژٕ چھُکھ نوٚو قرآن پرنہٕ نٮ۪بر کڑنہٕ خٲطرٕ تیار، وۄنۍ چھُکھ ژٕ یہِ بدل پٲٹھۍ مسلہٕ پرٛژھان۔ سون فتوا چھُ یہِ، یتھ قرآنِ پاکس گۄڈٕنیتھ پتہٕ برونٛٹھ کاغذات آسن ژھیٚنمٕتۍ، تِم کاغذات کٔڑِو الگ، باقٕے قرآنِ پاکس کٔرِو جلدان تہٕ پٔرِو۔ وۄنۍ دوٚپ اَکہِ دۄہ أکۍ حٲج صٲبن، یہِ گوٚو أکِس بُک سیلرس نِش، سُہ اوس بایڈِنٛگ وغیرہ کران، دوٚپنس، مےٚ حظ چھُ گرِ قرآنِ پاک، اتھ چھِ کینٛہہ اوراق ژھیٚنمٕتۍ، اتھ کٔرۍ زِ کیٛاہ؟ بایڈِنٛگ وغیرہ۔ دوٚپنس، کینٛہہ مسلہٕ چھُنہٕ، بٹوارِ دۄہ ییٖزِ۔ یُتھُے یہِ اننہِ گوٚو، أمۍ دُکاندارس ووٚنُس، دوٚپنس، نا، قرآنِ پاکس آسہٕ تھوڑا کینٛہہ غلطی، تِم تہِ، اتھ کٔرِو مےٚ کریکشن تہِ اپٲری، تہٕ کانٛہہ مسلہٕ چھُنہٕ۔ دوٚپنس، ہُہ کریکشن قرآنِ پاکس؟ دوٚپنس، اتھ اوس أکِس جایہِ لیکھِتھ، انما حرم علیکم المیتۃ والدم ولحم الخنزیر۔ مےٚ ہا کٔر تٔتھی کنس تھپھ، خنزیر سُنٛد ناو چھُنہٕ قرآنِ پاکس منٛز۔ مےٚ دوٚپ، گاو چھِ حلال چیٖز، اگر گٲو ہُنٛد ناو تھاو، مگر خنزیر چھُنہٕ سٲنِس قرآنس منٛز۔ مےٚ کوٚڑ خنزیر نٮ۪بر، تتھ لیوٚکھ مےٚ کیٛاہ؟ البقرہ یا الجاموس۔ دوٚپنس برونٛٹھ کُن، أکِس چھُس وقال فرعون انا ربکم الاعلیٰ۔ فرعون کم بخت چھُ بیٚیہِ سٲنِس قرآنِ پاکس منٛز؟ مےٚ تھوٚو یہِ ابا جانُن غلام مصطفیٰ ہُنٛد ناو تتہِ۔ دوٚپنس، ژےٚ چھُ سورُے ہولٕے کیٛاہ سا اُلٹے کوٚرمُت۔ فرعونس مُتعلق اوس یہِ چیٖز، تٔمۍ کوٚر خۄدایتُک دعویٰ، تاکہِ لُکن لگہِ پَے فرعون کُس چھُ۔ ہوٚتٮ۪ن اوس آمُت وننہٕ کہِ خنزیر سُنٛد ماز چھُ حرام، خنزیر چھُ حرام۔ ژےٚ وۄنۍ گاو کٔرتھن حلال، یہِ ہسا حرام، لہذا ژےٚ چھَتھ گُستٲخی کٔرمٕژ۔ یی چھِ أسۍ ونان کہِ خنزیرس ما ؤنِو خنزیر، یہِ گٔے گُستٲخی۔ تیٚلہِ کیٛاہ خنزیرس ووٚنوا گاو؟ ژھاوجہِ ووٚنوا خنزیر؟ جس کو جو نام ملا، اَسہِ چھُ سُہ تَمی ناو سۭتۍ۔ یہِ چھا انصاف کِنہٕ نہٕ؟ یہِ تو انصاف۔ وۄنۍ اگر أسۍ أکِس بیٚیہِ سُنٛد ناو دِمو، یہِ تو زیادتی ہے۔ یہِ قٲدیٲنۍ کران چھِ، کران چھِ تِم اسلامس گُستٲخی، کران چھِ تِم حضوٗرن گُستٲخی، لیکن پننہِ گُستٲخی چھِ تِم ایمان ناو دِوان، پننِس کُفرس چھِ تِم ایمان ناو دِوان۔ أتھۍ چھِ شریعت ونان، یہِ گٔے زندیقیت۔ یہِ گٔے، اکھ گوٚو کٲفر، بیٛاکھ گوٚو منافق، بیٛاکھ گوٚو مشرک، بیٛاکھ گوٚو ملحد، بیٛاکھ گوٚو مبتدع، بیٛاکھ گوٚو مرتد، بیٛاکھ گوٚو زندیق۔ یِم چھِ ستھ ٹرمہٕ اسلامٕچ، عقٲیدن ہٕنٛز ستھ ٹرمہٕ۔ ییٚلہِ یِمن ستن گژھِ وضاحت، اتھ چھِ 7 گھنٹہٕ درکار، لیکن بہٕ تھاوٕ تۄہہِ نِش اُمید۔ اکھ گوٚو میلاد، بیٛاکھ گوٚو مقصدِ میلاد۔ میلاد چھُوا سٲری مانان؟ میلاد، حضور کی ولادت۔ حضورن سپدے نا ولادت؟ سوال چھُ، کیٛازِ سپدیکھ ولادت؟ وجہ یہ ہے کہ یہِ چھُ ٲخری دیٖن، یہِ چھُ ٲخری شریعت، امہِ پتہٕ یی نہٕ نوٚو دیٖن کینٛہہ، نوٚو پیغمبر یی نہٕ کینٛہہ، نوٚو رسول یی نہٕ کینٛہہ، بٕے چھُس ٲخری پیغمبر۔ ییٚلہِ تُہۍ مےٚ بچٲیِو، پوٗرٕ دیٖن بچو۔ نتہٕ اگر دعویٰ کرن وٲلۍ دوٚپ، ٲخری نبی ہسا چھُ یِنہٕ وول، امیُک مطلب نماز تہِ ہٮ۪کو بدلٲیِتھ، روزٕ تہِ ہٮ۪کو بدلٲیِتھ، سورُے ہٮ۪کو بدلٲیِتھ، سورُے ہٮ۪کو منسوخ تہِ کٔرِتھ۔ اسلام آخری اسلام، قرآن آخری کتاب، شریعت آخری شریعت، اور پیغمبر آخری پیغمبر کون؟ محمد رسول اللہ۔ سارنٕے چھُوا اعتقاد؟ بے شک۔ سارنٕے چھُوا ایمان؟ بے شک۔ کٲنٛسہِ ما دِلس منٛز ترُس لگان؟ اگر کٲنٛسہِ ترُس آسہِ لگان، سُہ نِوہون کٔمِس نِش؟ ڈاکٹر صٲبس۔ سُہ ہیٚکٮ۪س یا تہٕ سرجری کٔرِتھ، یا تہٕ انجیکشن، یا تہٕ دِیَس دوا پھٔلۍ۔ لہذا پنُن پان بچٲیِو۔ اکٕے کتھ کرے مےٚ عرض، یُس اَسہِ وردی ہُنٛد مسلہٕ چھُ، تۄہہِ چھو وردی اسلام، تۄہہِ چھو وردی اسلام۔ تُہۍ مہ کٔرِو کٲنٛسہِ سۭتۍ لڑٲے، کٲنٛسہِ سۭتۍ مہ کٔرِو۔ نہ آپ کسی کو کافر بتاؤ، نہ مرتد، نہ، آپ خاموش رہو۔ لیکن یُس اورُک کفر چھُ، تَمہِ نِش بچٲیِو پنُن پان۔ نہ ان جیسے ہو جاؤ، نہ ان جیسے ہو جاؤ۔ ہو جاؤ۔ کہِ تۄہہِ دَپہِ کانٛہہ، تُہۍ نا روٗدوٕے مُسلمان، نہ ان کی مداخلت کو برداشت کرو، تۄہہِ وَنہِ پگاہ کانٛہہ تُہۍ چھِو منافق، وہ جس پہ ہے ان کو رہنے دو، لیکن أسۍ یَتھ پٮ۪ٹھ چھِ، أسۍ گژھو مضبوٗط روزٕنۍ، أسۍ گژھو نہٕ مشکوک بنٕنۍ کینٛہہ۔ میٲنۍ کتھ چھا ٹھیٖک کِنہٕ غلط؟ صحیح۔ زیادتی ما گٔے؟ اللہ پاک کٔرِن عملہِ ہُنٛد توفیق عطا۔ اللهم صل على سيدنا محمد وآل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ ربا، أسۍ چھِ تُہنٛدِس خانہ خۄداس اندر۔